أزکِس ویٖڈیوَس منٛز کَرو أسۍ تۄہہِ سۭتۍ موموزَن ہٕنٛز ریسِپی شِیر۔ وۄنۍ گوٚو، گۄڈٕ گژھو وارِ منٛز، تَتہِ اَنو کینٛہہ سبزی تہٕ سۭتی کَرناوو تُہۍ کِچَن گارڈنُک ٹوٗر تہِ۔ گۄڈٕنیتھٕے وٕچھتو تُہۍ کاسنی ہَنٛد کَتھ چھِ وَنان۔ بِلکُل چھِ اَتھ کاسنی ہَنٛد وَنان۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اَسہِ چھِ وۄمید زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہِ اَسہِ پنٛنِس حِفظِ امانَس منٛز۔ وارِ منٛز اوٚن مےٚ تازٕ تازٕ پُدنہٕ کٔڑِتھ تہٕ وۄنۍ کَڑو دانہِ وَل تُل تہِ۔ اَمہِ علاوٕ کَڑو رُہنُک، پرٛانُک تہٕ گَنٛڈَن ہُنٛد پوٗژ تہِ۔ پنٛنہِ وارِ ہٕنٛز تازٕ تازٕ سبزی چھِ شُد تہٕ صاف آسان تہٕ بیٚیہِ چھِ مَزٕدار تہِ آسان۔ یہِ تازٕ تازٕ سبزی تُل کٔڑِتھ چھِ مےٚ گژھُن أکِس بٮ۪مارَس خبرِ تہٕ تَتہِ چھِ پنٛنیو لۄکچو لۄکچو کوریو دِژمٕژ فرمٲیش زِ اَسہِ کھیٛانٲیزیو آزٕ پنٛنہِ اَتھٕ موموز۔ اس لیے چھِ آزٕ موموز بَناوٕنۍ تِہِنٛدسٕے کِچنَس منٛز۔ تہٕ بہٕ کَرٕ یہِ کامہِ ہُنٛد تہِ، بہٕ گژھٕ تور تہِ، البتہ بہٕ دِمہٕ تُہنٛدٮ۪ن سوالَن جواب تہِ۔ یَپٲرۍ کِنۍ وٕچھتو رُہُن، پرٛان، گَنٛڈٕ، برجستہٕ چھِ وٲر آمٕژ گرٛزِتھ۔ ماشاء اللہ، ماشاء اللہ، یَپٲرۍ کِنۍ چھُ وۄستہٕ ہاکھ تہِ۔ اَتھ تہِ کھیوٚو اَسہِ تھوڑا۔ یہِ اوس توٚنُے توٚنُے لوٚگمُت، تہٕ البتہ شُکُر خۄداوندِ کریٖمَس کُن، وۄستہٕ ہاکَن تہِ چھِ اَسہِ جان۔ وۄنۍ وٕچھتو بٮ۪مارَس ہیٚژ مےٚ خبر، تہٕ سۭتی چھَس بہٕ وۄنۍ جلدی کَران زِ موموز گٔژھۍ دٔستی گژھٕنۍ تیار، تِکیٛازِ مےٚ چھُ گَرٕ تہِ واتُن واپَس۔ یہِ سبزی تُل چھوٚل مےٚ بِلکُل اَصٕل پٲٹھۍ۔ ییٚتہِ دِمو یِمَن نِچَن نِچَن سۄنہٕ کورٮ۪ن موموز تہِ بَنٲیِتھ، تہٕ سۭتی دِمو تُہنٛدٮ۪ن کینٛہَن سوالَن ہٕنٛدۍ جواب تہِ۔ چوٗنٛکہِ مےٚ روٗد نہٕ دھیانٕے زِ بہٕ اَنہٕ ہا سٹینڈ سۭتۍ تہٕ اس لیے پیوٚو مےٚ سیلفی موڈَس پٮ۪ٹھ تھاوُن موبایل شوٗٹ کرنہٕ باپتھ، تہٕ اَتھ منٛز چھُ قُدرتی یِوان دٔچھنِس کھووُر تہٕ کھوورِس دٔچھُن، تہٕ اَتہِ چھُ باسان زِ بہٕ چھَس شاید آزٕ کھوورِ اَتھٕ کٲم کران۔ چلو، وۄنۍ اَمیُک چھُنہٕ کِہیٖنۍ تہِ پرواے، تہٕ بہٕ کَرٕ یہِ کامہِ ہُنٛد تہٕ تُہۍ بوٗزتو نُسخہٕ۔ أکۍ بٔچی چھِ نٔزلہٕ باپتھ نُسخہٕ موٚنگمُت۔ أمِس علاوٕ تہِ اوس پٔتمٮ۪ن ویٖڈیووَن منٛز کینٛہو وِورو اَمہِ باپتھ نُسخہٕ موٚنگمُت زِ اَسہِ چھُ نٔزلہٕ زُکام آسان یا چھٲتۍ تہِ اگر خراب آسہِ، بہٕ وَنہٕ تۄہہِ اَکھ بہتریٖن نُسخہٕ۔ چوٗنٛکہِ مےٚ اوس اَمہِ باپتھ وَندَس منٛز اَکھ ویٖڈیو تۄہہِ سۭتۍ شِیر کوٚرمُت، تَتھ منٛز اوس مےٚ بَنومُت قہوٕ۔ تَمیُک ٹایٹَلٕے چھِ نٔزلہٕ زُکام ایلرجی باپتھ چھُ سُہ اِمیوٗنِٹی بوٗسٹ عٲرق۔ وۄنۍ گوٚو، سُہ وٕچھ واریاہو کمو لُکو، تِکیٛازِ أسۍ ما چھِ اِنفارمیٹِو وٕچھان وقتَس پٮ۪ٹھ۔ وۄنۍ ییٚمِس تہِ نٔزٕل زُکام چھُ، سُہ ہیٚکہِ سُے قہوٕ استعمال کٔرِتھ۔ تَتھ منٛز چھِ مےٚ آرجِنَل قہوٕ بَنومُت، یعنی کہِ شنٛگَر، سٔپِستان، کاہ زبان، مطلب کاہ چیٖز چھِ مےٚ برابر تَتھ منٛز ایڈ کٔرمٕتۍ۔ سُہ ہیٚکِو تُہۍ تٔتھۍ ویٖڈیوَس منٛز وٕچھِتھ۔ تَتھ منٛز چھُ مےٚ تَتھ کھنٛڈٕ بدلہٕ ماچھ تہِ ترٛوومُت۔ بیٚیہِ چھِ تَتھ ویٖڈیوَس منٛز خاص کَتھ یہِ زِ مےٚ چھُ اَکے ساتہٕ تھوٚومُت عٲرق کٔڑِتھ، أسۍ ہٮ۪کو سُہ پَتہٕ 10 دۄہَن، 15 دۄہَن استعمال کٔرِتھ، تِکیٛازِ دۄہَے دۄہَے قہوٕ بَناوُن چھُنہ وۄنۍ مُشکِل تہِ لَگان، أسۍ چھِنہ آلسی گٔمٕتۍ۔ تَتھ منٛز چھُ مےٚ پوٗرٕ پٲٹھۍ ذِکِر کوٚرمُت۔ پَتہٕ چھُ صُبحن شامَن اَکھ کَپ آب گرم کَرُن، تٔتھۍ منٛز چھِ تِم اَکھ زٕ چَمچہٕ ترٛاوٕنۍ تہٕ چیوٚن چھُ۔ ییٚمِس تہِ نٔزٕل زُکام آسہِ یا تھرٛوٹ ایلرجی چھِ آسان یا ایلرجی ہِنٛدِ وجہ سۭتۍ چھِ کَنَن تہِ دود آسان، تٔمۍ سٕنٛدِ باپتھ چھُ سُہ قہوٕ سٮ۪ٹھٕے مُفیٖد۔ تہٕ وۄنۍ گوٚو، سُہ چھُ ریگوٗلرلی شۄنٛگنہٕ برٛونٛہہ چیوٚن ضروٗری۔ وۄنۍ اگر تُہۍ یژھِو تہٕ صُبحن شامن تہِ چیٚیِو، سُہ گوٚو زیادَے بہتر۔ اگر تُہۍ أکسٕے رٮ۪تس مُسلسل چیٚیِو، تُہۍ وٕچھتو تۄہہِ کۭژاہ فرق گژھِ۔ پتہٕ گژھِ نہٕ تۄہہِ کالہٕ تہِ صُبحس زُکام، ایلرجی ہرگز تہِ۔ واریاہو آزموو سُہ نُسخہٕ تہٕ تِمو دیُت جان فیٖڈ بیک۔ اللہ تعالیٰ بخشِن تۄہہِ تہِ شفا، کٔرۍتو استعمال تہٕ پتہٕ لگہِ تۄہہِ پانے تَمِچ اہمیت پتہ۔ وۄنۍ کرو گۄڈٕ ریسپی مُتعلق تہِ کتھ۔ تۄہہِ وٕچھِو زِ سبزی کٔر مےٚ چاپ تہٕ یہِ کۄکر سیُن تہِ اوس یِمو نِچو کوریو تھوٚمُت بویِل کٔرِتھ۔ چوٗنٛکہِ پاور اوس نہٕ کینٛہہ تہٕ مےٚ تہِ ٲس یپٲرۍ کِنٮ۪تھ جلدی، اس لیے اوس مےٚ یِمن فونسٕے پٮ۪ٹھ ووٚنمُت زِ کۄکر سیُن تھٲیزیون تُہۍ بویِل کٔرِتھ، تاکہِ مِکسرٕچ ضروٗرت پیٚیہِ نہٕ کینٛہہ۔ أسۍ ہٮ۪کو یہِ نیوٗلٕے تہِ استعمال کٔرِتھ مِکسرس منٛز گرٛایِنٛڈ کرنہٕ پتہٕ۔ یِتھ کٔنۍ تہِ چھُ بہتریٖن طریٖقہٕ، پاورُک محتاج چھُنہٕ پٮ۪وان اِنسانَس روزُن کِہیٖنۍ۔ یہِ چھُ بِلکُل سافٹ گژھان بویِل کرنہٕ پتہٕ۔ ییٚتٮ۪ن کَرٕ بہٕ پنٛنٮ۪ن تِمَن ویورَن ہُنٛد شُکریہ، یِم مُسلسل میٛانہِ ویٖڈیو چھِ وٕچھان تہٕ جان جان کومٮ۪نٛٹ کٔرِتھ چھِ ذایقاز کشمیٖری کِچنَس لول بَران تہٕ بیٚیہِ چھِ باقیَن سۭتۍ تہِ اَمِچ لِنک شِیر کَران۔ اللہ تعالیٰ کٔرِن تُہُنٛد ہر کانٛہہ نیک مُراد پوٗرٕ تہٕ بیٚیہِ کٔرِنو کامیٲبی۔ اَتھ چِکن قیٖمَس سۭتۍ چھِ مےٚ کَرٕنۍ یہِ سبزی تہِ ایڈ، یُس مےٚ اوٚتانٮ۪تھ چاپ کٔرِتھ تھٲو، تہٕ اَمہِ پَتہٕ رَلاوَن بہٕ یہِ بِلکُل اَصٕل پٲٹھۍ۔ کینٛہہ ویور چھِ مےٚ مُسلسل سوال کَران زِ اَسہِ چھُنہٕ کھیوٚنُے لَگان، حالانکہِ پٔتمٮ۪نٕے ویٖڈیوَن منٛز ووٚن مےٚ تِمَن کینٛہہ دۄہ برٛونٛہہ تہِ مَشوَرٕ زِ تۄہہِ پَزِ ہیوی ڈایٹ کھیوٚن، وۄنۍ زَن کھٮ۪ن نہٕ یِم جان ڈایٹ تہٕ تَتھ کیٛاہ کَرٕ بہٕ؟ تہٕ یِہِنٛدِ وَننہٕ تہٕ وَننہٕ سۭتۍ ما گژھِ یِہُنٛد تکلیٖف دوٗر۔ تۄہہِ سۭتۍ چھِ میٛٲنۍ کَتھ باتھ جٲری۔ وۄنۍ گوٚو گۄڈٕ کَرو ریسپی مُتعلِق تہِ کَتھ۔ اَتھ مِکسچرَس کوٚر مےٚ نوٗن ایڈ تہٕ سۭتی کوٚرمَس أدرَک لہسن پیسٹ تہِ ایڈ۔ أدرَک لہسن پیسٹَس ٲسۍ مرژٕوانٛگَن آلریڈی ایڈ کٔرِتھ، وۄزٕلۍ مرژٕوانٛگَن۔ وۄنۍ گوٚو أسۍ ہٮ۪کو اَتھ ریسپی منٛز سبٕز مرژٕوانٛگَن تہِ استعمال کٔرِتھ تہٕ اَمہِ علاوٕ ہٮ۪کو أسۍ 1 چمچہٕ وِنیگر تہٕ 1 چمچہٕ سویا ساس تہِ اَتھ منٛز ایڈ کٔرِتھ۔ یَپٲرۍ کِنۍ وٕچھِو تۄہہِ یَتھ لۄکچہِ باولہِ منٛز نیوٗ مےٚ اوٹ تہٕ ٲٹِس سۭتۍ کوٚر مےٚ بیکنگ سوڈا تہٕ تھوڑا سا نمک ایڈ۔ تہٕ وۄنۍ پھِر مےٚ یہِ یَتھ بَجہِ باولہِ منٛز تہٕ اَتھ ترٛاوو تھوڑا تھوڑا آب قطرٕ تہٕ یہِ اوٹ کَرون تیار۔ بہٕ ٲسٕس پنٛنٮ۪ن تِمَن ویورَن سۭتۍ کَتھ کَران زِ یِمَن نہٕ غذا چھُ لَگان کینٛہہ۔ اگر زَن تۄہہِ ہیوی ڈایٹ کھٮ۪نہٕ پَتہٕ تہِ غذا چھُنہٕ لَگان کینٛہہ، تۄہہِ پَزِ میڈیکل چیک اپ کَرناوُن۔ وۄنۍ گوٚو کینٛہہ اِنسان چھِ آسان زٲوِلۍ، یعنی کہِ تِمَن چھِ کان آسان زٲوِج تہٕ سُہ چھُنہٕ کانٛہہ تہِ ڈِزیٖز تہٕ نہ چھُ سُہ کمزوٗری آسان، سُہ چھُ بالکل نارمل چیٖز۔ تِمن اِنسانن پزِ نہٕ سونٛچُن کہِ أسۍ گٔژھۍ ویٚٹھۍ گژھٕنۍ تہٕ أسۍ بنو صحت مند۔ یُس زٲویُل چھُ، سُے چھُ صحت مند۔ یہِ تھٲیزیو میٛٲنۍ کتھ یاد۔ یپٲرۍ کِنۍ وٕچھِو تۄہہِ، اوٹ کوٚر مےٚ تیار تہٕ اتھ دیُت نہٕ مےٚ ریسٹ کِہیٖنۍ، تِکیٛازِ مےٚ چھِ جلدی۔ یپٲرۍ کِنۍ ووٚن بُشرا بیٹی زِ مےٚ چھِ ہیٚچھُن تہٕ بٕے بناوٕ ژوٚٹ، تہٕ مےٚ دوٚپ، چلو ٹھیٖک چھُ، لۄکچٮ۪ن لۄکچٮ۪ن بٔچِیَن گژھِ موقعہٕ دیُن تہٕ ادے ہیٚچھن یِمہٕ۔ وۄنۍ ییٖتِس کالس بُشرا بیٹی ژوٚٹ کرِ تیار تہٕ تیٖتِس کالس ونہٕ بہٕ تۄہہِ بیٛاکھ اکھ نُسخہٕ۔ تھایرایڈ باپتھ چھِ مےٚ بار بار وِوَر نُسخہٕ منٛگان تہٕ بار بار چھَس بہٕ نُسخہٕ وَنان تہٕ اَمیُک نُسخہٕ چھُ شارٹ تہٕ تُہۍ چھِو سِکِپ کٔرۍ کٔرۍ ویٖڈیو وٕچھان تہٕ تُہۍ چھِو یہِ مِس کران۔ وۄنۍ بوٗزتو تُہۍ غورٕ سان، ییٚمِس تہِ تھایرایڈ آسہِ تٔمِس کیٛاہ پَزِ کَرُن۔ ییٚمِس تہِ تھایرایڈ آسہِ تٔمِس پَزِ دانہِ وَل اَنٕنۍ، ثوبوٗت دانہِ وَل، سُے چھِ پیٖسٕنۍ۔ پَتہٕ چھِ کالے 1 چمچہٕ آبہٕ گِلاسَس منٛز تَرَس ترٛاوُن تہٕ صُبحَس چھُ سُہ بویِل کَرُن، چھانہِ چھُ کَڑُن تہٕ سُہ ترٛیشہِ گِلاس چھُ چیوٚن۔ اِنشاء اللہ رحمان گژھِ تۄہہِ تھایرایڈٕچ پرٛابلِم دوٗر۔ یہِ چھُ آزموٗدٕ نُسخہٕ، کٔرۍتو آزمٲیِش تہٕ اللہ تعالیٰ بخشنو شفا۔ یپٲرۍ کِنۍ بنٲو بُشرا بیٹی اَکٕے بٔڑ ژوٚٹ تہٕ گِلاس کہِ مدتہٕ سۭتۍ کَرن وۄنۍ اَتھ لۄکچہِ لۄکچہِ ژۄچہِ، یِمہٕ موموزن لایق بَنہِ برابر۔ اَمہِ پتہٕ چھِ یِم لۄکچہِ لۄکچہِ ژۄچہِ بیلنہِ تھوڑا سا، تہٕ تِکیٛازِ یِم گژھن تَنہِ تَنہِ گژھنہِ۔ یِتھَے کٔنۍ بناوو أسۍ باقی ٲٹِس تہِ یِم لۄکچہِ لۄکچہِ موموز ژۄچہِ، یعنی کہِ ییٖتیٛاہ اَسہِ موموز چھِ بناوٕنۍ، تیٖژاہ ژۄچہِ تھاوو أسۍ بنٲیِتھ گۄڈٕنٮ۪تھ۔ چوٗنٛکہِ یہِ موموز چھَنہٕ اَسہِ پَنٕنۍ ریسِپی کینٛہہ، البتہ ہوٹلَن ہِنٛدۍ ذٔریعہٕ وٲژ یہِ یور تہٕ وٕنکیٚنٕچ نٔو پُے چھِ اَتھ موموزَس سٮ۪ٹھٕے پَسنٛد کَران تہٕ بَچہِ کیو بٔڑۍ چھِ شوقہٕ سان کھٮ۪وان۔ وۄنۍ چھِ یِمَن ژۄچَن منٛز سٹفِنٛگ بَرٕنۍ۔ بہٕ ہاوٕ تۄہہِ أکِس موموزَس زِ سٹفِنٛگ کِتھ کٔنۍ چھِ اَتھ بَرٕنۍ آسان تہٕ یہِ کِتھ کٔنۍ چھُ وَٹُن آسان، تِکیٛازِ کینٛہو لۄکچو لۄکچو بٔچِیو ٲس مےٚ موموز باپتھ فرمٲیش تہِ دِژمٕژ۔ بسم اللہ کٔرِتھ ترٛٲو مےٚ اَتھ منٛز یہِ سٹفِنٛگ۔ وۄنۍ وٕچھتو بہٕ کِتھ کٔنۍ چھَس وَٹان یہِ۔ نٮ۪ٹھٕ اَنٛد چھُ تھوڑا آسان یہِ ہوٚل کَرُن تہٕ اوٚنٛگجو اَنٛد چھِ آسان تھوڑا یہِ زیادٕ پَہنَتھ تھاوُن۔ پَتہٕ چھُ اوٚنٛگجَن اَنٛد یُس اَنٛد چھُ، یہِ چھُ آسان ڈبل کَرُن۔ وٕچھتو چوٗرِ ہِش چھِ اَتھ بَناونہِ آسان۔ یہِ چھِ نٮ۪ٹھٕ اَنٛد کِس اَنٛدَس سۭتۍ آسان پَتہٕ چِپکاوُن۔ بالکل آسان چھِ موموز بَناوُن، اَتھ چھِ بالکل بَنان بازرٕچ شیپ۔ تُہۍ وٕچھتو موموز کوٗتاہ اَصٕل بَنیو۔ کٔرۍتَن وۄنۍ لۄکچہِ لۄکچہِ بٔچی تہِ ٹرٛاے تہٕ بَنٲوۍتَن موموز۔ وۄنۍ چھِ یِمَن کینٛہَن موموزَن سٹیٖم دِنۍ، تِکیٛازِ مےٚ چھِ دۄنوَیو قٕسمٕکۍ موموز بَناوٕنۍ، فرٛایڈ تہِ تہٕ سٹیٖم وٲلۍ تہِ۔ اَتھ تھٲو مےٚ ٹھانہٕ ہن دِتھ تہٕ وٕچھتو تُہۍ موموز کِتھۍ تیار گٔے۔ ژوٚٹ ییٚلہِ تٔنۍ چھِ آسان، موموز چھِ ٹرٛانسپیرنٹ بَنان۔ یَپٲرۍ کِنۍ ترٛٲے مےٚ باقی موموز یَتھ تایہِ منٛز تہِ، یِم تہِ کٔرۍ مےٚ فرٛاے۔ وٕچھتو ماشاء اللہ، ماشاء اللہ، موموز کۭتیٛاہ اَصٕل چھِ بَنیمٕتۍ، فرٛایڈ تہِ تہٕ سٹیٖم وٲلۍ تہِ۔ وۄنۍ تُلوکھ یِم موموز پلیٹس منٛز۔ ماشاء اللہ، ماشاء اللہ، وٕچھتو تُہۍ سٹیٖم وٲلۍ موموز کۭتیٛاہ ٹرٛانسپیرنٹ چھِ گٔمٕتۍ تہٕ فرٛایڈ موموز تہِ چھِ بَڑٕ سپیشل بَنیمٕتۍ۔ یِمن موموزن چھِ ٹماٹر ژیٚٹنہِ سۭتۍ بَڑٕ لطف یِوان۔ چوٗنٛکہِ آز چھِ آتھوار تہٕ بُشرا بیٹی چھِ آتھوارِ آتھوارِ دُہٕلۍ کھہہ بیٚہوان، تِکیٛازِ وٕنہِ چھِ أمۍ سٕنٛز عمر کم۔ توپتہٕ تہِ کٔر بُشرا بیٹی کوٗشِش تہٕ یہِ چھِ روزدر باقین دۄہن روزان۔ وۄنۍ کرناووکھ ٹماٹر ژیٚٹنہِ سۭتۍ یِم بچہِ موموزن ٹیسٹ۔ چوٗنٛکہِ لۄکٹٮ۪ن بچن چھِ واریاہ شوق آسان روزدر بیٚہنُک، یِمن گژھِ دیُن بیٚہنہٕ، تِکیٛازِ یہِ سُے دۄہ برن، سُے دۄہ برن، پتہٕ چھُ یِمن بٔڑِتھ بنان پتہٕ عادت۔ اَکہِ ؤری اگر 10 دۄہ تہٕ بیٚکہِ ؤری 15 دۄہ، بیٚکہِ ؤری 20 دۄہ تہٕ بیٚکہِ ؤری چھِ پتہٕ یِم رٮ۪تھ ہٮ۪کان بٔرِتھ آرام سان۔ بُشرا بیٹی کوٚر یِمن ٹیسٹ تہٕ أمِس کھٔتۍ موموز سخت پسنٛد۔ سۭتی ہیٚچھ أمۍ موموز بَناوٕنۍ تہِ، تہٕ یہِ چھِ وَنان زِ بہٕ آسہٕ پرٛٮ۪تھ سنڈے بَناوان موموز۔ چلو، یہِ گوٚو رُتُے۔ وۄنۍ اگر تۄہہِ سٲنۍ أزِچ ویٖڈیو ٹارِ کھٔژ، ویٖڈیو کٔرۍزیون لایک تہٕ پنٛنٮ۪ن سٲتھیَن سۭتۍ کٔرۍزیون شیئر۔ یِمو نہٕ وٕنیُک تام سٲنۍ یوٗٹیوٗب چینل آسہِ سبسکرایب کٔرمٕژ، تِم کٔرۍتن چینل سبسکرایب، تہٕ یِم اَسہِ فیس بُک پیجَس پٮ۪ٹھ چھِ وٕچھان، تِم کٔرۍتن پیج فالو، تاکہِ یِنہٕ واجنٮ۪ن ویٖڈیووَن ہٕنٛز نوٹِفِکیشن واتہِ تۄہہِ تامَتھ بر وقت۔ اِنشاء اللہ الرحمن یِمو نٔیِس ویٖڈیوَس منٛز تُہٕنٛدِ باپَتھ نٔو ڈٲلۍ۔ توٚتام تُہۍ تھٲیِو أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔